تِم کٕم چیٖز چھِ یِم سٲنِس روزس باطل کران چھُ؟ یَتھ منٛز واریاہ سٲنۍ جوان چھِ گژھان شِکار اَمِکۍ۔ کیٛاہ جنابتس پٮ۪ٹھ، حیضس پٮ۪ٹھ یا نفاسس پٮ۪ٹھ باقٕے روزُن تا اذانِ صبح؟ تَتہِ چھُ سُہ بوٚڑ بار حرام تہِ آسہِ، تِمو سۭتۍ چھُنہٕ روزٕ باطل گژھان۔ مثلاً، أسۍ دِمو کٲنٛسہِ لیٚکھ کَڑو آسان۔ اگر آپ نے میرا چینل سبسکرائب نہیں کیا ہوا تو پہلے سبسکرائب کے بٹن پر کلک کر کے میرا چینل سبسکرائب کر لیں اور ساتھ والے بیل کے آئیکن پر لازمی کلک کر لیں تاکہ ہر آنے والی ویڈیو کی اپڈیٹ آپ کو بروقت مل سکے۔ أعوذ بالله من الشيطان اللعين الرجيم۔ بسم الله الرحمن الرحيم۔ وبه نستعين، إنه خير الناصرين والمعين۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ لَٹہِ خوش آمدید تۄہہِ سارنٕے عزیٖزن بیٚیِس أکِس نٔوِس درسس منٛز، یَتھ منٛز اَسہِ کَتھ کَرٕنۍ چھِ مبطلاتِ روزہ مُتعلِق، یعنی تِم کٕم چیٖز چھِ یِم سٲنِس روزس باطل کران چھُ۔ پرٛٮ۪تھ ساتہٕ چھُ پرٛٮ۪تھ کانٛہہ عزیٖز آسان أتھۍ مُتعلِق سوال کران۔ فلٲنۍ چیٖز سۭتۍ چھا روزٕ بٲطِل گژھان، فِستٲنۍ چیٖز سۭتۍ چھا روزٕ بٲطِل گژھان، ہُمہِ سۭتۍ چھا روزٕ بٲطِل گژھان، ییٚمہِ سۭتۍ چھا روزٕ بٲطِل گژھان۔ یِم چیٖز وٕنکیٚنَس أسۍ عرض کرو، تِم خٲلی چھِ یِم چیٖز یِم روزس باطل کران چھِ۔ اَمہِ ورٲے یُس تہِ کانٛہہ چیٖز چھُ، اگرچہِ سُہ بَڑِ کھۄتہٕ بوٚڑ حرام تہِ آسہِ، مگر تَمہِ سۭتۍ چھُنہٕ روزٕ باطل گژھان۔ دِقت کٔرۍزیو، خٲلی یِم چیٖز أسۍ وٕنکیٚس عرض کرو، یِمے یٲتۍ چیٖز چھِ روزس باطل کران۔ یِمو ورٲے اگر کانٛہہ آسہِ، سُہ چھُنہٕ روزس باطل کران کِہیٖنۍ۔ اگرچہِ سُہ حرام آسہِ تہِ، حرام آسہِ، گۄناہ چھُ۔ وۄنۍ چھُ ماہِ رمضانس منٛز تتھ گۄناہ زیادَے پہمتھ آسان، البتہ تِمو سۭتۍ چھُنہٕ روزٕ باطل گژھان کِہیٖنۍ تہِ نہٕ۔ یِم چیٖز کرو أسۍ عرض، یِمو منٛز گۄڈٕنیُک چھُ کھیوٚن تہٕ چیوٚن۔ کھٮ۪نس تہٕ چٮ۪نس چھُنہٕ اصلاً باقین دۄہن منٛز حرج کِہیٖنۍ تہِ نہٕ، البتہ روزدٲری یُتھ یہِ واتان چھُ، یہِ چھُ گژھان دۄہس کھیوٚن تہٕ چیوٚن حرام، یعنی کھیوٚن تہٕ چٮ۪نہٕ سۭتۍ چھُ روزٕ سون گژھان باطل۔ دوٚیِم چیٖز یُس چھُ، یُس روزس سٲنِس باطل کران چھُ، سُہ چھُ گردِ غُبار واتناوُن ۂٹِس پٮ۪ٹھ۔ چاہے مثلاً اوٹ چھِ چھانان، آٹُک گردِ غُبار وٲتِن ۂٹِس پٮ۪ٹھ، چاہے لژھ چھِ وٕڑان، لژھِ گردِ غُبار وٲتِن ۂٹِس پٮ۪ٹھ، اَمہِ سۭتۍ چھُ سون روزٕ باطل گژھان۔ ترٛیٚیِم چیٖز چھِ ائمہن سۭتۍ، اہل بیتن سۭتۍ اَپُز بہتان گنٛڈُن۔ مثلاً، بہٕ وَنہٕ کٲنٛسہِ حدیٖث کانٛہہ، سُہ حدیٖث آسہِ نہٕ اہل بیتن ہُنٛد ٹوٹلی کِہیٖنۍ تہِ نہٕ۔ سُہ آسہِ نہٕ، مطلب، تَتھ آسہِ نہٕ اہل بیتن سۭتۍ نسبت کِہیٖنۍ تہِ نہٕ۔ بہٕ چھُس پَنُن پان تھوٚد ہاونہٕ خٲطرٕ اَتھ اہل بیتن سۭتۍ نسبت دِوان۔ یہِ چھُ کران روزس سٲنِس باطل۔ ہو، یعنی مثال کے طور پر، مےٚ چھُ کٲنٛسہِ سۭتۍ، برٛونٛہمِس نفرس سۭتۍ کینٛہہ بحث چلان، أمِس ووٚن مےٚ حدیٖث، یہِ ہسا چھُ فلٲنۍ اِمامن ووٚنمُت، یہِ ہسا چھُ فِستٲنۍ اِمامن ووٚنمُت۔ اگرچہِ یہِ تٔمۍ ووٚنمُت آسہِ تہِ نہٕ کِہیٖنۍ تہِ نہٕ، بہٕ چھُس پننہِ فٲیدٕ موٗجوٗب اِمام تہٕ اہل بیت یوٗز کران، اَمہِ سۭتۍ چھُ گژھان سون روزٕ باطل۔ ژوٗرِم چیٖز چھُ، ییٚمہِ سۭتۍ روزٕ باطل گژھان چھِ، سُہ چھُ سر، کلہٕ پنُن والُن آبس منٛز، یعنی غسلِ ارتماسی کرُن، ڈٕنٛگ دِنۍ آبس منٛز، ییٚمہِ سۭتۍ سورُے کلہٕ سون آبس تل گژھِ۔ یہِ کلہٕ سون آبس تل گژھُن، اَمہِ سۭتۍ چھُ گژھان روزٕ باطل۔ آ، وۄنۍ اگر نٮ۪صفہٕ گژھِ تہٕ نٮ۪صفہٕ روزِ ہیوٚر، اَمہِ سۭتۍ چھُنہٕ گژھان کِہیٖنۍ تہِ نہٕ۔ یا گۄڈٕ گژھِ برٛونٛہِم حصہٕ، پتہٕ گژھِ پٔتِم حصہٕ۔ ییٚمہِ ساتہٕ برٛونٛہِم حصہٕ گوٚو، پٔتِم حصہٕ روٗد ہیوٚر۔ ییٚمہِ ساتہٕ پٔتِم حصہٕ گوٚو، برٛونٛہِم حصہٕ روٗد ہیوٚر، اَمہِ سۭتۍ چھُنہٕ روزٕ باطل گژھان کِہیٖنۍ تہِ نہٕ۔ پوٗنٛژِم چیٖز چھُ زورٕ پانَس اُلٹی اَنٕنۍ۔ یا کانٛہہ چھُنا مثلاً اوٚنٛگُل دِوان تہٕ اُلٹی اَنان، یا مُشُک ہٮ۪وان کُنہِ چیٖزَس تہٕ پانَس زورٕ اَنان اُلٹی، ییٚمہِ سۭتۍ أمِس اُلٹی یِیہِ۔ یہِ چیٖز چھُ کران روزَس باطل۔ وۄنۍ آسہِ سوال ییٚتنَس، وۄنۍ اگر حظ کُنہِ ساتہٕ پانَے کٲنٛسہِ اُلٹی آیہِ، الگٲب آیَس اُلٹی، مثلاً بِہِتھ اوس نفر، اچانک آیہِ اُلٹی، کیٛاہ اَمہِ سۭتۍ تہِ چھا روزٕ باطل گژھان؟ نہ، اَمہِ سۭتۍ چھُنہٕ روزٕ باطل گژھان، بلکہِ اگر کانٛہہ زورٕ پانَس اُلٹی اَنہِ، اَمہِ سۭتۍ چھُ روزٕ باطل گژھان۔ بیٛاکھ اکھ گوٚو جمع کرُن، ہم بستری کرٕنۍ، چاہے حلال طریٖقس منٛز ٲسۍتن یا حرام طریٖقس منٛز ٲسۍتن، اَمہِ سۭتۍ چھُ روزٕ گژھان باطل، چاہے حلال طریٖقس منٛز جمع ٲسۍتن یا حرام طریٖقس منٛز جمع ٲسۍتن۔ بیٛاکھ اکھ گوٚو استمناء۔ استمناء یُس اکھ حرام، بوٚڑ حرام چھُ، یعنی پانے زورٕ خود ارزٲیی کرٕنۍ، پانے زورٕ پننِس پانس غسل واجب کرُن، پانے زورٕ منی خارج کرٕنۍ، اَمہِ سۭتۍ تہِ چھُ گژھان سون روزٕ باطل۔ بیٛاکھ اکھ یُس واریاہ خاص تہٕ واریاہ اصٕل چھُ، یتھ منٛز واریاہ سٲنۍ جوان چھِ گژھان شِکار اَمِکۍ۔ کیٛاہ؟ جنابتس پٮ۪ٹھ، حیضس پٮ۪ٹھ یا نفاسس پٮ۪ٹھ باقٕے روزُن تا اذانِ صبح۔ یعنی مثال کے طور پر، أکِس شخصس گوٚو روتلہِ نِندرِ منٛز غسلِ جنابت واجب۔ یُتھُے غسلِ جنابت واجب گوٚو، أمِس چھُ اذانِ صبح برونٛٹھ یہِ غسلِ جنابت انجام دیُن۔ اگر کٲنٛسہِ زورٕ دیُت نہٕ غسلِ جنابت اذانِ صبح برونٛٹھ انجام کِہیٖنۍ تہِ نہٕ، أمۍ سُنٛد روزٕ چھُ باطل گژھان۔ وۄنۍ دَپہِ ہا، وۄنۍ کر مۄکلاوَن اذان گۄڈٕ، پَتہٕ کَرٕ بہٕ غسل، پَتہٕ پَرٕ بہٕ نماز۔ نہ، بلکہِ ییٚمہِ ساتہٕ یہِ غسل کَرِ، اَمہِ ساتہٕ گژھِ آسٕنۍ اذان پَرنَے۔ اذانہِ برونٛٹھ گژھِ أمۍ سُنٛد غسل تمام آسُن گوٚمُت۔ یِتھَے کٔنۍ نِفاس واجِنۍ یا یِتھَے کٔنٮ۪تھ حیض واجِنۍ زنان۔ مثلاً، اگر کانٛہہ کالہٕ گٔیہِ پاک حیض نِش یا نِفاس نِش، اَمہِ پَتہٕ چھُ أمِس صُبحُک روزٕ واجب گژھان۔ اوٚتام اوس أمِس روزَس خٲلی قضا کَرُن۔ صُبحُک روزٕ چھُ أمِس گژھان واجب۔ وۄنۍ دَپہِ کانٛہہ، بہٕ گٔیَس کالہٕ پاک، صُبحَس نہٕ کینٛہہ، وۄنۍ کَرو صُبحَس دۄہلہِ سرٛان، پَتہٕ دَرو بیٛاکھ روزٕ۔ اوٚتامَتھ یِم أمِس روزٕ ٲسۍ گٔمٕتۍ، یِمَن روزَن چھِ أمِس خٲلی قضا بَرُن۔ اَمہِ پَتہٕ یُس اَکھ روزٕ أمۍ جان بوٗجھ کر یَلہٕ ترٛوو، اَتھ روزَس چھِ أمِس کفارٕ بَرُن۔ لہذا اگر کانٛہہ کالہٕ گٔے پاک، أمِس چھُ نمازِ صبح برونٛٹھ غسل کَرُن واجب۔ یِتھَے کٔنۍ اگر کٲنٛسہِ غسلِ جنابت گوٚو، أمِس چھُ نمازِ صبح برونٛٹھ غسل کَرُن واجب۔ اگر نہٕ أمۍ نمازِ صبح برونٛٹھ غسل کوٚر کِہیٖنۍ، أمۍ سُنٛد روزٕ چھُ گژھان باطل تہٕ أمِس چھُ اَتھ روزَس کفارٕ کَڑُن واجب۔ دٔہِم چیٖز چھُ اِمالہ کرنا، ٲخری چیٖز یُس چھُ اَسہِ نِش، اِمالہ کرنا۔ اِمالہ کرنا کیٛاہ سا گوٚو؟ یہِ چھُ اَکھ دوا یِوان، یُس زَن شرمگاہ کِنۍ یِوان چھُ داخلِ بدن کرنہٕ، تہٕ اگرچہِ یہِ علاج خٲطرٕ تہِ آسہِ، مثلاً کٲنٛسہِ چھِ آسان کانٛہہ پرابلم، تٔمِس چھُ پٮ۪وان داخل کرُن، تٔمِس چھُ پٮ۪وان ترٛاوُن یہِ دوا مخرج کِنٮ۪تھ اندر۔ دَپان اگر یہِ دوا علاج خٲطرٕ تہِ آسہِ، تَتَس چھُ أمۍ سُنٛد روزٕ باطل گژھان۔ خب، یِم ٲسۍ کینٛہہ چیٖز یِمو سۭتۍ روزٕ سون باطل گژھان چھُ۔ وۄنۍ یِمو ورٲے اگر کانٛہہ چیٖز چھُ، اگرچہِ سُہ بوٚڑ بار حرام تہِ آسہِ، تِمو سۭتۍ چھُنہٕ روزٕ باطل گژھان۔ مثلاً، أسۍ دِمو کٲنٛسہِ لیٚکھ کَڑوَس، لیٚکھ کَڑٕنۍ چھِ حرام، گۄناہ چھِ لیٚکھ کَڑٕنۍ۔ گوٚو، اَمہِ سۭتۍ چھُنہٕ روزٕ باطل گژھان۔ گۄناہ چھُ، مگر روزٕ چھُنہٕ باطل گژھان کِہیٖنۍ تہِ نہٕ۔ اَپُز وَنُن چھُ حرام، مگر روزٕ چھُنہٕ باطل گژھان کِہیٖنۍ تہِ نہٕ۔ یِتھَے کٔنۍ باقٕے باقٕے چیٖز۔ نظر کَرٕنۍ نامحرمَس کُن، یہِ چھُ حرام۔ نظر کَرٕنۍ نامحرمَس کُن، لذت تُلٕنۍ نامحرمَس پٮ۪ٹھ، یہِ چھُ حرام۔ البتہ روزٕ چھُنہٕ باطل گژھان۔ دِقت چھےٚ کَرٕنۍ، اگرچہِ یِم حرام آسان تہِ چھِ، مگر یِمو حرامو سۭتۍ چھِنہٕ روزٕ باطل گژھان کِہیٖنۍ۔ گۄناہ چھُ، مگر روزٕ چھُنہٕ باطل گژھان کِہیٖنۍ تہِ نہٕ۔ یِم ٲسۍ کینٛہہ چیٖز یِمو سۭتۍ أسۍ روزٕ باطل گژھان چھِ۔ انشاءاللہ بیٚیِس درسَس منٛز اگر یِمو منٛز کینٛہہ بچومُت اوس، مثلاً یِہنٛزِ تشریح کرنس منٛز یا یِمو مُتعلِق کینٛہہ زیادٕ زیادٕ وننس منٛز، انشاءاللہ سُہ ونو بیٚیِس أکِس درسَس منٛز۔ تیٖتِس کالس دِیِو اجازت، خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابوسفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم.